گٮ۪وُن ہسا چھُ مُضِر تہِ تہٕ مُفیٖد تہِ۔ سوال کوٚرُکھ، یا رسول اللہ، اگر مُفیٖد چھُ، مُضِر کیٛازِ چھُ؟ مُضِرے چھُ، مُفیٖد کیٛاہ چھُ؟ فرمووُکھ، مُفیٖد چھُ یہِ تُہنٛدِ خٲطرٕ، ییٚمِس پتہ آسہِ بہٕ کیٛاہ وَنان چھُس۔ تہٕ بوزن وٲلِس ترِ فِکرِ، مےٚ کیٛاہ بوٗز۔ تیٚلہِ چھُ مُفیٖد۔ مُضِر چھُ تٔمۍ سٕنٛدِ پچھِ پٮ۪ٹھ چھِ 18,000 عالم، یہِ چھُ فارسی پٲٹھۍ، یا 18,000 عالم۔ ییٚمہِ ساتہٕ یہِ اکھ مولوی بوزِ، دَپہِ، یہِ چھُ شٲعر ڈوٚلمُت، سُہ کَڑِ لیٚکھٕ تٔمِس۔ دَپہِ، مُہ چھُنہٕ بذاتِ خود کِہیٖنۍ، پَکھ تہٕ حظ کیٛاہ چھُ؟ أمۍ ما ووٚن مٔہۍ سٕنٛزِ، أمۍ ووٚن مٔہۍ سٕنٛزِ پَکھِ پٮ۪ٹھ۔ چھا مُہ کینٛہہ؟ اَتھَس منٛز یہِ آسہِ ساس لَچھ بوٚد مُہ، یہِ آسہِ اَتھَس منٛز، بیٚیہِ مارٕ، بیٚیہِ لَگہِ نہٕ پَے کِہیٖنۍ۔ مہ حظ، خوٗن تہِ نیرِ نہٕ تِمَن بِچارٮ۪ن کِہیٖنۍ۔ فکشفنا، بیٚیہِ پَرٕ بہٕ۔ عنک غطاءک، یِم ژےٚ أچھن منٛز غفلتٕکۍ پردٕ ٲسی، دِلس پٮ۪ٹھ تہِ ٲسی، دٮ۪ماغس منٛز تہِ ٲسی، ژٕ اوسُکھ أکِس بدل دُنیاہس منٛز، انہِ گٹہِ ہٕنٛدِس دُنیاہس منٛز۔ آز ییٚلہِ ژٕ وۄنۍ سون بنیوکھ، ییٚلہِ ژٕ وۄنۍ نزدیٖکی گٔیَکھ، ژٕ بنیوکھ سون خاص بندٕ، ژےٚ ہسا تُلی اَسہِ یِم سٲری غفلتٕکۍ پردٕ، اَسہِ تہِ۔